چھُ پٮ۪وان، بہٕ چھُس دَپان بوٚڑ مُشرِک آو۔ بوٚڑ مُشرِک آو۔ بیٚیہِ ہسا چھِ یہِ مسجد منٛز پَران شیٚنہِ اللہ، شیٚنہِ اللہ۔ ارے لوگو، تم نے شیٚنہِ اللہ کی آوازیں سنی کہاں ہے؟ انشاءاللہ۔ عبدالقادر شیٚنہِ اللہ، یا شیخ سید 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 عبدالقادر شیٚنہِ اللہ۔ جب مدثر گیلانی شیٚنہِ اللہ کی آگ جوانوں کے دلوں میں لگائے گا نا، پھر تمہیں گھروں میں جگہ نہیں ملے گی۔ پہاڑوں سے اور گڑھوں سے بھی شیٚنہِ اللہ کی آواز آئے گی۔ یا شیخ سید عبدالقادر شیٚنہِ اللہ، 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 یا شیخ سید عبدالقادر شیٚنہِ اللہ۔ یا جیلانی، یا جیلانی۔ شیٚنہِ اللہ۔ تُہۍ چھِو نا ییٚتہِ پٮ۪ٹھ؟ تُہۍ منٛز ما کانٛہہ بے ایمان بِہِتھ ییٚتہِ؟ ییٚتہِ پٮ۪ٹھ چھِوا سٲری؟ یا جیلانی۔ شیٚنہِ اللہ۔ یُس ایمان وول چھُ دِل سان ؤنِو، یا جیلانی۔ شیٚنہِ اللہ۔ پتہٕ اگر حوالن ہٕنٛز آسہِ نا کتھ، جواب آسہِ نا دیُن۔ قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ یاسر گیلانی قدم بڑھاؤ۔ ہم تمہارے ساتھ ہیں۔ اس کا جواب نہیں چھوڑیں گے۔ کا جواب نہیں چھوڑیں گے۔ ان کو بات کرنے دو، نعرہ کوئی نہ لگایو۔ ییٚمہِ ساتہٕ زن دلیلن ہٕنٛز کتھ آسہِ، تیٚلہِ کرٕ نہٕ بہٕ پٹِل مولوین سۭتۍ کتھ کینٛہہ۔ تب تمہیں عرب سے علماء لانے پڑیں گے، ان سے میں بات کروں گا۔ بہٕ کرٕ نہٕ دُکاندارن سۭتۍ کتھ کینٛہہ، میں ان سے بات کرنے کے لیے تیار ہوں۔ عرب کے اپنے جو آپ کے مدنی وکیل ہیں، ان کو لاؤ، پھر میں بتاؤں گا شیٚنہِ اللہ کسے کہتے ہیں۔ شیٚنہِ اللہ کی بنیادی کہاں ہے؟ حضور فرموو صلی اللہ علیہ وسلم، معجم الکبیر صحیح حدیث چھُ۔ ییٚلہِ تُہۍ کُنہِ جنگلس منٛز گٔژھِو، کانٛہہ چیٖز راوِوٕ۔ کانٛہہ چیٖز؟ ییٚلہِ کانٛہہ چیٖز راوِوٕ، تُہۍ کیٛاہ کٔرِو؟ حضوٗرو فرموو، تُہۍ وَنو بہٕ اکھ کتھ اکھ، تُہۍ دِیٖزیو تَتہِ یہِ ناد، تاجر علی کیٛاہ ناد دِمو؟ تُہۍ ؤنۍزیو، "أعینونی یا عباد اللہ"، اے خداے سٕنٛدیو بندو، اَسہِ کٔرِو مدد۔ اَسہِ کٔرِو مدد۔ خداے سٕنٛدۍ چھِ کینٛہہ رجال الغیب، غٲبی بندٕ کینٛہہ تِم، یِم أمِس اِنسانس أتھی مددس حٲضِر چھِ گژھان۔ مےٚ دوٚپ، خداے، یِم گٔے عام بندٕ، یُس بندن ہُنٛد ؤلین ہُنٛد سردار، سُہ بوزِ نا؟ منافقت ترٛٲیِو۔ حنفی مسجد منٛز چھُ بِہِتھ، اَکُے یک روے روٗزِو، دُروے مہ روٗزِو کینٛہہ۔ بہٕ چھُس وٕنکٮ۪ن تہِ وَنان، پتہٕ اَتہِ خبر کۭتیٛاہ مولوی پٔرِن واز، تُہۍ مہ روٗزِو مدثر گیلانیَس سۭتۍ۔ بہٕ اوسُس وَنان تہِ، بہٕ روزٕ وَنان تہِ۔ بد اعتقادن سۭتۍ نہ آسہِ کانٛہہ تعلق، نہ چھُ کانٛہہ رشتہٕ، نہ چھُ کانٛہہ ہمدردی۔ کیٛازِ چھَنہٕ ہمدردی؟ بد اعتقاد چھُ نبی سٕنٛدۍ گُستاخ۔ گستاخ رسول سے ہمارا کوئی تعلق نہیں۔ سڑکن سے جدا، سڑکن سے جدا۔ یاد تھٲیزیو، ییٚلہِ حضرت ابراہیم علیہ السلام آو ترٛاونہٕ بظٲہِر نارس، کیٛاہ؟ ہے، ؤنِو حظ۔ سٲری تھٲیزیو توجہ۔ کَتھ آو ترٛاونہٕ؟ دَپان، اَتہِ آیہِ کیلہٕ لٔٹۍ، أمۍ لٲگۍ دِنۍ پھۄکھ۔ کیٛاہ لٲگِکھ دِنۍ؟ باقٕے مدد کوٚرُن نہٕ کینٛہہ۔ کیلہٕ لٔٹۍ دوٚپُکھ، "ژٕ کیٛازِ پھۄکھ دِوان؟" دوٚپُن، "بہٕ دِمہٕ پھۄکھ، یہِ نار ہیٚیہِ زیادٕ۔" أمۍ کوٚر رول ادا۔ کیٛاہ کوٚرُن؟ کَتھ منٛز؟ پیغمبر زالنَس اندر۔ تُہۍ چھا مےٚ کُن توجہ؟ پیغمبر زالنَس اندر۔ ہُپٲرۍ آے کٕم؟ کوتر، ابابیل، ژٔر آیہِ، أمۍ ترٛوو آب۔ کیٛاہ ترٛووُن؟ آب۔ أمۍ ترٛوو، ٲسَس منٛز اوٚنُن آب، یِہوٚے ترٛووُن۔ وۄنۍ ژٔری اَمہِ آبہٕ سۭتۍ کَتہِ ژھیٚنہِ یہِ نار؟ دوٚپُن، در حقیٖقت اگر مےٚ طاقت چھُ نار ژھٮ۪وراوُن، مگر سادنَس تہِ چھُکھ نا طاقت۔ حضوٗرو فرموو، کیلہٕ لٔٹۍ ییٚتٮ۪تھ لٔبِو، گۄڈٕنِکِس ضربَس منٛز لٔبِو زیادٕ ثواب۔ دوٚیمِس ضربَس منٛز تَمہِ کھۄتہٕ زیادٕ۔ کیٛازِ؟ أمۍ چھُ دُشمنی دیُتمُت ساتھ۔ تَوَے یُس دُشمنی ساتھ دِیہِ، یُس ییٚتٮ۪تھ شیٚمہِ لَب پَرِ تہٕ ہُتٮ۪تھ کَرِ بدبختگی، ییٚتٮ۪تھ اعتقٲدۍ مولوِیَس سۭتۍ روزِ، مٲلِس فاتحہ پَرِ تہٕ